لیکن مسلمانو، نیت درست آسنی یوت چھُنہٕ صحیح کینٛہہ، عمل تہِ گژھِ آسٕنۍ صحیح اور عمل تہِ گژھِ آسٕنۍ ثٲبت رسول رحمت صلی اللہ علیہ وسلم ہس نِش، صحابہ کرام رضوان اللہ علیہم اجمعینن نِش۔ مسلمانو، یُس أسۍ بعض اوقات از بناوان چھِ یہِ میلاد، اتھ تھووُکھ ناو وۄنۍ عید میلاد۔ اگر أسۍ وٕچھو، تُہۍ وٕچھِو، یہِ چھُ بالکل واضح بدعت، واضح بدعت چھُ یہِ۔ تِکیازِ اتھ چھُنہٕ ثبوٗتٕے قرآن و حدیثس اندر، نہ قرآن حکیمس اندر، نہ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس کُنہِ پیغام مبارکس اندر، اور نہ چھُ اتھ ثبوٗتٕے صحابہ کرام رضوان اللہ علیہم اجمعینن نِش، نہ چھُس تابعینن نِش ثبوٗتٕے۔ مسلمانو، اتھ چھُنہٕ بالکل ثبوٗت میلنٕے۔ کیٛاہ یۄس کانٛہہ رٕژ کٲم، یۄس أسۍ آز چھِ سٲنۍ مسلمان بٲیی، رۄب کٔرِن تِمن تہِ ہدایت، اَسہِ تہِ ہدایت، یۄس تِم سمجھن یہِ ہسا چھِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس محبتس اندر أسۍ کران، یِمن چھِ نیت درست، یِم چھِ دپان أسۍ ہسا چھِ محبت کران رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ، توے موٗجوٗب چھِ أسۍ تِہُنٛد یہِ زا دۄہ مناوان۔ لیکن مسلمانو، أسۍ چھِ زانان کہِ صحابہ کرام رضوان اللہ علیہم اجمعین ٲسۍ پرٛٮ۪تھ کُنہِ خٲرچہِ کامہِ اندر، پرٛٮ۪تھ کُنہِ نیک عملہِ اندر، پرٛٮ۪تھ کُنہِ صالح عملہِ اندر برونٛٹھ برونٛٹھ آسان۔ کیٛاہ تِمن گٔیہ نعوذ باللہ یہِ صالح عمل، یہِ نیک عمل مٔشتٕے؟ کیٛاہ ابا بکر صدیق رضی اللہ تعالیٰ عنہس گٔے یہِ عمل مٔشتٕے؟ کیٛاہ صحابہ کرام رضوان اللہ علیہم اجمعین روٗزیا زٲنِتھ تہٕ مٲنِتھ امہِ عملہِ نِش پتھ؟ نہ، ہرگز نہٕ۔ تِم ٲسۍ زانن وٲلۍ۔ تِم ٲسۍ صحابہ کرام، یِہُنٛد جذبہٕ وٕچھِو تُہۍ کیٛاہ اوس۔ نبی رحمت صلی اللہ علیہ وسلم سۭتۍ کیٛاہ اوس محبت۔ مسلمانو، ییٚلہِ عید میلاد النبی صلی اللہ علیہ وسلم، ییٚلہِ میلاد مناوُن آسہِ ہا بٔڑ عمل، ییٚلہِ کانٛہہ عمل آسہِ ہا، نیک عمل آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ یِتھۍ صحابہ پتھ بِہِتھ۔ یِم حض دپان، أسۍ حض لگوے دٔچھِنۍ تہِ بلاے، کھووٕرۍ تہِ بلاے، پتہٕ تہِ لگوے بلاے، برونٛٹھ تہِ لگوے بلاے، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم روزِ ہا نہ یِژھِ عملہِ نِش پتھ۔ گوٚو دٮ۪ماغ چھُنہ انسانس، مسلمانن چھُنہ دٮ۪ماغ۔ أسۍ کیازِ چھِ تِم اعمال کران یِم نہٕ ثٲبتٕے چھِ قرآن حکیمس نِش، یِم نہٕ ثٲبتٕے چھِ از حضرت رسول اللہ صلی اللہ علیہ وسلم؟ گوٚو مسلمانو، اسہِ چھِ فکرِ تران کہِ یہِ چھُ بالکل بدعت اور بدعتس گژھِ نہٕ گۄڈٕ برٕنۍ کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ احسان، تِم کتہِ ہیٚکہِ اکھ انسان نکھٕ ؤلِتھ؟ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ کائناتس اندر نُندٕ بٲنۍ اور الحمدللہ نبی رحمت صلی اللہ علیہ وسلم ہس سۭتۍ گژھِ پننہِ زُو تہٕ جانہٕ کھۄتہٕ، پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، پننٮ۪ن اولادن ہٕنٛدِ کھۄتہٕ، پننہِ تمام مال و دولت کھۄتہٕ محبت کرُن اکھ انسان۔ ذٲتی طور تہِ محبت، لیکن عملی طور تہِ محبت۔ یہِ کینٛژھا فرمووُکھ، تتھ پٮ۪ٹھ گژھِ کوٗشِش کرٕنۍ وُترنٕچ، سُہ گژھِ عملہِ اندر انُن۔ یِہوٚے چھُ حقیٖقی محبت اور یِہوٚے حقیٖقی محبت ہوو صحابہ کرام رضوان اللہ علیہم اجمعین۔ نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ دُنیاہس اندر آیہِ، حسان بن ثابت رضی اللہ تعالیٰ عنہ کرن بیان کہِ کیُتھ اوس نبی برحق صلی اللہ علیہ وسلم۔ فرمان، "وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء۔" اللہ اکبر۔ تُہۍ وٕچھِو کٕم تعریٖف چھِ صحابہ کرام رضوان اللہ علیہم اجمعین کران سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبود برحق، معبود حقیقی چھُ، یُس تمام کامٮ۪ن ہُنٛد، تمام امورن ہُنٛد نظام چلاون وول چھُ۔ لاتعداد درود و سلام، درود و عظمت، درود و برکات واتنٲیِن اللہ رب العزت تمام انبیاء کرام صلوات اللہ علیہم اجمعین، بالخصوص ییٚمہِ امت کِس رہبر کامل، مرشد اعظم، معلم کائنات، امامنا فی الدنیا و امامنا فی الآخرہ، سید الاولین والآخرین، حبیب کبریا احمد مجتبیٰ برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ اللہ رب العزت کٔرِن تمام انسانیتس حفاظت عطا۔ آمین یا رب العالمین۔ کانٛہہ ژیر لاگنہٕ ورٲیی ونو أسۍ انشاء اللہ الرحمن، چونکہ أسۍ سٲری چھِ زانان زِ أسۍ چھِ تھوڑا لب کُشٲیی کران سیرت طیبہ، سیرت مبارکہس پٮ۪ٹھ، کہِ کُم پہلو ہیٚچھنٲے أسۍ کائناتٕکۍ معلم کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہاو کِتھ پٲٹھۍ بسٲو کائناتس اندر زندگی اور دُنیہکِس پرٛٮ۪تھ کُنہِ شعبس اندر، پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ کٔرٕکھ مکمل، مفصل تہٕ مدلل رہبری جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ اللہ رب العزت چھُ بیان کران قرآن حکیمس اندر مختلف احسانات، مختلف نعمژٕ چھُ رب کائنات بیان کران قرآن حکیمس اندر۔ لیکن ییٚلہِ أسۍ عموٗمی طور قرآن حکیمس کُن چھِ نظر تراوان، اسہِ چھِ فکرِ تران زِ ساروی کھۄتہٕ عظیٖم نعمت چھِ رب کائناتن دِژمٕژ اسہِ کہِ أسۍ چھِن بنٲومٕتۍ مسلمان۔ مسلمان آسُن چھُ سٮ۪ٹھاہ بٔڑ عظمت واجِنۍ نعمت، احسان رب کائناتن کوٚرمُت اسہِ پٮ۪ٹھ۔ تِکیازِ أسۍ سٲری چھِ زانان، یہِ زن سارنٕے آسہِ زبٲنہِ پٮ۪ٹھ آیتِ مبارکہ، ربن فرمو، "ان الدین عند اللہ الاسلام"، کہِ بے شک دیٖن، زندگی گُزارنُک طریٖقہٕ چھُ اکوے رب کائنات سٕنٛدِ دربار قابلِ قبوٗل، سُہ گوٚو الاسلام۔ گوٚو، امہِ اسلام سۭتۍ چھِ أسۍ نوٲزمٕتۍ، مشرف کٔرمٕتۍ رب کائناتن۔ گوٚو، یہِ چھُ ساروی کھۄتہٕ بوٚڑ احسان، بٔڑ مِنت تھٲومٕژ رب کائناتن اسہِ پٮ۪ٹھ۔ یہِ سٲری چھِ أسۍ زانان۔ اللہ رب العزت سٕنٛزِ نعمژٕ، رب کائنات سٕنٛدِ احسانات اگر اکھ انسان گٔنٛزراوٕنۍ لاگہِ، کینٛہہ ہیٚکہِ نہٕ یہِ احاطہٕ کٔرِتھ، کینٛہہ ہیٚکہِ نہٕ شُمارس اندر أنِتھ رب کائنات سٕنٛدۍ تِم احسان، یِم زن اللہ رب العزتن اسہِ وِزِ وِزِ عطا چھِ کٔرمٕتۍ۔ یِم زن رب کائنات گوٚو پرٛٮ۪تھ ساتہٕ انسانیتس احسان عطا کران، تِم ہیٚکہِ نہٕ اکھ انسان، اکھ مخلوق گرٛنٛز اندر أنِتھ کینٛہہ، شُمارس اندر أنِتھ کینٛہہ۔ اللہ رب العزت چھُ سورۃ الابراہیمس اندر بیان کران، "وآتاکم من کل ما سألتموہ وإن تعدوا نعمت اللہ لا تحصوہا ان الانسان لظلوم کفار"۔ رب چھُ فرمان، بیٚیہِ یہِ کینٛژھا تۄہہِ دِنہٕ چھُ آمُت، یہِ کینٛژھا تُہۍ لبان چھِو نعمت، تُہۍ چھِو تِم نعمژٕ لبان، تِم احسانات رب کائنات سٕنٛدۍ لبان، یِم تُہۍ ربس منٛگان چھِو، یِمن ہُنٛد تُہۍ سوال چھِو ربس کران، ربن چھِو تۄہہِ تمام تِم نعمژٕ عطا کرمژ۔ وۄنۍ فرماو رب کہِ ہرگاہ اکھ انسان یہِ نعمت، رب کائنات سٕنٛدۍ یِم احسانات شُمار لاگہِ کرُن، رب فرمان، "لا تحصوہا"، ہیٚکہِ نہٕ اکھ انسان، اکھ مخلوق رب کائنات سٕنٛز نعمژٕ شُمارس اندر أنِتھ۔ بعض اوقات چھُ اکھ انسان، اکھ مسلمان تہِ دُنیاہس اندر کُنہِ ساتہٕ سونٛچان، ہے، تِکیازِ أسۍ چھِ عموٗمی طور، رب بچٲیِن، ناشُکر گُزارٕے آسان۔ أسۍ چھِ ترٛاوان پننِس پانس کُن منٛزٕ نظر۔ أسۍ چھِ دپان، ہے، پھلٲنۍ مُصیبت تہِ چھُ مے، پھلٲنۍ پریشٲنی تہِ چھِ مے، ہُمہِ چیٖزٕچ کٔمی تہِ چھِ مے، ییٚمہِ چیٖزٕچ کٔمی تہِ چھِ مے۔ اسہِ چھِ یِمے کمزوٗریے یوت نظرِ یِوان۔ اسہِ چھُ مٔشتھٕے گژھان زِ یہِ کینٛژھا ربِ کائناتن مےٚ دیُتمُت چھُ، یۄس نعمت عطا چھِنم کٔرمٕژ، یہِ ما چھُ بوٚڑ احسان ربِ کائناتن تھوٚمُت مےٚ پٮ۪ٹھ؟ اوے چھُ ربِ کائنات فرماوان کہِ تُہۍ ہیٚکِو نہٕ رب سٕنٛز احسانات، یِم نعمژٕ گرٛنٛز اندر أنِتھ کینٛہہ، گٔنٛزرٲوِتھ کینٛہہ۔ رب فرمان پتہٕ، "ان الانسان لظلوم کفار"، کہِ بے شک یہِ انسان چھُ سٮ۪ٹھاہ زیادٕ ظٲلِم، بیٚیہِ چھُ یہِ ناشُکر گُزار۔ یِم تہِ کینٛہہ احسانات ربِ کائناتن کٔرمٕتۍ چھِ تمام انسانیتس پٮ۪ٹھ بالعموم اور بالخصوص مسلمانن پٮ۪ٹھ، اکھ مسلمان گژھِ تِمن نعمژن ہُنٛد قدردان بنُن۔ اکھ مسلمان گژھِ پننہِ کھۄتہٕ کمزور انسانس کُن نظر تراوٕنۍ، ییٚمِس نہٕ یہِ نعمت، ییٚمِس نہٕ یہِ احسان ربِ کائناتن آسہِ کوٚرمُت عطا کینٛہہ۔ تیٚلہِ چھُ اکھ انسان ہٮ۪کان شُکر گُزار بٔنِتھ۔ لیکن أسۍ چھِ ہمیشہِ کہِ أسۍ چھِ وٕچھان دُنیہکٮ۪ن بڑٮ۪ن انسانن کُن، یِم زن مال و دولتس اندر چھِ بعض اوقات اسہِ برونٛٹھ آسان۔ لیکن ضروریات چھِ تمام رۄبِ کائناتن اسہِ مہیا آسان تھامژٕ، لیکن تیٚلہِ تہِ چھِنہٕ اسہِ اطمینان، تیٚلہِ تہِ چھِنہٕ أسۍ شُکر گُزار بنان در دربارِ حضرت اللہ جل وعلا۔ گوٚو مسلمانو، اگر انسانس، اگر مسلمانس یِہے نعمت، اتھ پٮ۪ٹھ غور و فکر کرِ، اتھ نعمژِ متعلق علم کرِ حٲصِل کہِ کۭژاہ بٔڑ نعمت چھِ مےٚ رۄبِ کائناتن تھامٕژ شاملِ حال، یعنی بہٕ چھُس رۄبن بنوومُت پننٮ۪ن ٹاٹھٮ۪ن بندن اندر، مسلمانن اندر، تیٚلہِ چھِ یہِ اکھ بٔڑ بارٕ نعمت أکِس انسان سٕنٛدِ خٲطرٕ، أکِس مسلمان سٕنٛدِ خٲطرٕ۔ یہِ گوٚو گۄڈٕنیُک چیٖز مسلمانو۔ دوٚیِم چیٖز چھُ رۄب فرمان، بیٛاکھ اہم بٔڑ نعمت۔ اللہ رب العزت چھُ فرمان، "لقد من الله على المؤمنين إذ بعث فيهم رسولا"، کہِ بالتحقیق اللہ رب العزتن تھوو منت، احسان تھووُن مومنینن پٮ۪ٹھ، مسلمانن پٮ۪ٹھ، کہِ ییٚلہِ زن رۄبِ کائناتن یِمنٕے منٛز، یِمنٕے اندر اکھ رسول سوٗز، یعنی اہندے جنسہٕ اندر، بشری جنسس اندر۔ تِمن ہٕنٛز کٲم کیٛاہ؟ "يتلو عليهم آياته"، یِم رسول یعنی محمد رسول اللہ صلی اللہ علیہ وسلم چھِ اللہ رب العزت سٕنٛز آیات تلاوت کران یِمن پٮ۪ٹھ۔ "ويزكيهم"، بیٚیہِ چھِ تزکیہ کران، پاک کران۔ "ويعلمهم الكتاب والحكمة"، بیٚیہِ چھِ تعلیٖم دِوان کِتابہِ ہٕنٛز، بیٚیہِ حکمتٕچ، یعنی قرآن و حدیثٕچ، قرآن و سنتٕچ۔ "وَإِن كَانُوا مِن قَبْلُ لَفِي ضَلَالٍ مُّبِينٍ"۔ رۄب فرماوان کہِ امہِ برونٛٹھ ٲسۍ یِم بے شک بجہِ گمرٲہی اندر، کمزوری اندر۔ یہِ رۄبن کٔرۍ مبعوث رسول اللہ صلی اللہ علیہ وسلم، أسۍ سٲری چھِ زانان تمہِ ساتہٕ اوس پرٛٮ۪تھ کُنہِ طرفہٕ ظُلمات، انہِ گٔٹ، عقٲیدن اندر اوس بگاڑ، اعمالن اندر اوس بگاڑ، اخلاقیاتن اندر اوس بگاڑ، کردارس اندر اوس بگاڑ۔ واریاہ فتنہٕ فساد اوس تمہِ ساتہٕ تہِ، لیکن رۄبِ کائنات فرماوان، مےٚ تھٲو مومنینن پٮ۪ٹھ منت، ییٚلہِ زن مےٚ یِمن کُن سوٗز اہندے جنسہٕ اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، اتھ آیتِ بیناتس اندر آو ترٛٮ۪ن اہم چیٖزن ہُنٛد تذکرٕ کرنہٕ۔ گۄڈٕنِچ تلاوت، یعنی رسول اللہ صلی اللہ علیہ وسلم ہاو کٔر امہِ کتابہِ ہٕنٛز تلاوت۔ امہِ کتابہِ ہُنٛد تلاوت بوزنٲیِکھ صحابہ کرام رضوان اللہ علیہم اجمعین۔ دوٚیِم چیٖز آو تزکیہ، اور ترٛیٚیِم چیٖز آو تعلیٖم کتاب و حکمتٕچ۔ تعلیٖم کتابس اندر چھِ تلاوت پانے آسان مُراد، تِکیازِ تعلیٖم سۭتی چھِ تلاوت مُمکِن، اور تلاوت بغٲر چھنہٕ تعلیٖم ہُنٛد کٕہٕنۍ تہِ تصور، یہِ چھُ نامُمکِن۔ گوٚو تیٚلہِ کیازِ آیہِ تلاوت الگ ذکر کرنہٕ؟ مسلمانو، أسۍ سٲری چھِ زانان قرآن حکیمُک معنی، مطالب، تفسیٖر، اتھ پٮ۪ٹھ غور و فکر کرٕنۍ چھِ پرٛٮ۪تھ کٲنٛسہِ مسلمانس پٮ۪ٹھ ضروٗری۔ لیکن یوٚتام یہِ اہم مقصد حٲصِل گژھِ أکِس انسانس، أکِس مسلمانس، توٚتام روزِ نہٕ یہِ تلاوتہٕ نِش پتھ کینٛہہ۔ یہِ گژھِ نہٕ توٚتام تلاوتہٕ نِش غٲفِل روزُن کینٛہہ، یہِ گژھِ توٚتام تلاوت روزُن کران۔ تِکیازِ تلاوت کرٕنۍ چھِ اکھ مُقدس تہٕ اکھ بٔڑ بارٕ عمل در دربارِ حضرت اللہ جل وعلا۔ گوٚو قرآن حکیمٕچ تلاوت تہِ چھِ سٮ۪ٹھاہ بٔڑ نیکی اگر انسان، اگر مسلمان کرن وول آسہِ۔ گوٚو أسۍ گٔژھۍ یہِ تلاوت روزٕنۍ کلام اللہس کران ہر ہمیشہِ۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز، تزکیہ۔ تزکیہ نِش چھُ مُراد عقایدن ہُنٛد تزکیہ۔ عقایدن، یِم زن فاسد عقاید چھِ، یِم زن عقایدن اندر، اعتقادس اندر بگاڑ چھُ، اتھ اندر تزکیہ کرُن، امیُک اصلاح کرُن، فساد عقیدٕ نِش پنُن پان دوٗر تھاوُن۔ اور مسلمانو، اعمالن ہُنٛد اصلاح کرُن، تزکیہ کرُن، اور اخلاقیاتن ہُنٛد تزکیہ کرُن، اصلاح کرُن، پننہِ کردارُک اصلاح کرُن، تزکیہ کرُن۔ تزکیہ نِش چھُ مُراد یِہوٚے۔ ییٚلہِ أسۍ پننِس سماجس کُن نظر چھِ ترٛاوان، اَسہِ چھُ وٕنکیٚنس جایہِ جایہِ، قدمہٕ پتہٕ قدمہٕ سٮ۪ٹھاہ زیادٕ فساد نظرِ یِوان، عقٲیدن اندر تہِ، اخلاقیاتن اندر تہِ، معاملاتن اندر تہِ، اعمالن اندر تہِ، کردارس اندر تہِ۔ مسلمانٕے چھُ کلمہٕ پرن وول مسلمان أسۍ تمام، لیکن اسہِ تمامن چھِ آسان واریاہ کمزوری عقٲیدن اندر۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ مُصیبت تہِ چھُ أکِس قومس نال ولان، تمہِ ساتہٕ اوس رۄبِ کائناتس کُن رجوع کرُن، تمہِ ساتہٕ اوس رۄبِ کائناتس منٛگ منٛگ کرٕنۍ، تمہِ ساتہٕ اوس توبہٕ کرُن۔ لیکن مسلمانو، أسۍ چھِ تیٖتیٛاہ زیادٕ کمزور عقٲیدن اندر، تیٖتیٛاہ کمزور چھِ سٲنۍ اعتقادات کہِ أسۍ چھِ تمہِ ساتہٕ تہِ اللہ رب العزت ترٲیِتھ بیٚیِس کُن کران رجوع۔ تُہۍ وٕچھِو، حال حالٕے آسِوٕ تۄہہِ وٕچھمُت کوتاہ بگاڑ چھُ سانٮ۪ن عقیٖدن اندر۔ مثال کے طور پر، رۄبِ کائنات سٕنٛز عبادت چھِ أسۍ انجام دِوان کما حقہ، تھوڑا تھوڑا نمازِ سجدٕ چھِ دِوان، أسۍ چھِ روزدٔری تھاوان، زکوٰۃ بعض اوقات دِوان، یا اعمالِ صالحات باقی کران، ذکر و اذکار کران، تلاوتِ کلام اللہ کران۔ یِم تمام چھِ عبادات، لیکن مسلمانو، نذر و نیاز تہِ چھِ عبادت در دربارِ حضرتِ اللہ جل وعلا۔ گوٚو، اگر اکھ انسان نذر و نیاز کرِ، قربٲنی کرِ، یہِ تہِ گژھِ آسُن صرف رۄبِ کائنات سٕنٛدے خٲطرٕ، تِکیازِ یہِ چھِ عبادت۔ مگر تُہۍ وٕچھِو، مُصیبتس اندر کیٛاہ چھُ سون حال۔ اسہِ چھُ مُصیبت یِوان، أسۍ چھِ پتہٕ چاروٲیِس کھش کران اور یِہوٚے چھِ کۄلہِ ژھٕنان اور یِہوٚے چھِ دٔریاوس لایان۔ یہِ چھُنہٕ خیالٕے، یہِ ما ٲس عبادت اور یہِ عبادت ما ٲس صرف اسہِ انجام دِنۍ رۄبِ کائنات سٕنٛدِ خٲطرٕ۔ ییٚلہِ زن نبی برحق صلی اللہ علیہ وسلم ہاو کریو بیان صحیح مسلم کہِ حوالہٕ، فرمایا زِ یُس زن اللہ رب العزتس ورٲے بیٚیہِ سٕنٛدِ خٲطرٕ نذر و نیاز کرِ، ذبح کرِ، أمِس پٮ۪ٹھ چھِ لعنت رۄبِ کائنات سٕنٛز۔ گوٚو مسلمانو، رۄبس بغٲر بیٚیہِ سٕنٛز عبادت انجام دِنۍ، تٔمِس چھِ لعنت کٔرمٕژ رۄبِ کائناتن۔ گوٚو، کتہِ چھُ اسہِ مُصیبتس اندر تہِ یاد روزان کہِ اسہِ ما ٲس مُصیبتس اندر تہِ رجوع کرُن در دربارِ حضرتِ اللہ جل وعلا؟ گوٚو، مسلمان گژھِ پنٕنۍ یِم عقٲیِد، یِم اعتقاد درست کرٕنۍ۔ یِہوٚے گوٚو تزکیہ۔ گۄڈٕنیتھ چھُ مُراد یتھ آیتِ بیناتس اندر تزکیہ کٔرِو پننِس عقیدس۔ رۄبِ کائناتس متعلق کٔرِو عقیدٕ درست، رسول اللہ صلی اللہ علیہ وسلم ہس متعلق کٔرِو عقیدٕ درست، آخرت کِس دۄہس متعلق کٔرِو عقیدٕ درست، تمام دینِ اسلامس متعلق کٔرِو عقیدٕ درست، تمام عباداتن متعلق کٔرِو عقیدٕ پنُن درست، اتھ کٔرِو اصلاح۔ زٲنِو کہِ عبادتُک مستحق تہٕ حقدار چھُ صرف رۄبِ کائنات۔ اور نذر و نیاز، قربٲنی کرُن، ذبح کرُن، یہِ چھِ عبادت در دربارِ حضرتِ اللہ جل وعلا۔ گوٚو مسلمانو، دوٚیِم چیٖز توٚر اسہِ یِہوٚے فکرِ کہِ تزکیہ نِش چھُ مُراد عقٲیدن ہُنٛد تزکیہ کرُن، اعمالن ہُنٛد تزکیہ کرُن۔ یِم زن سٲنۍ اعمال چھِ فٲسد اعمال، کمزور اعمال، أسۍ چھِ بعض اوقات تِم اعمال دُنیاہس اندر، کائناتس اندر انجام دِوان، یِم نہٕ اعمال چھِ ثٲبتھٕے از حضرت رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، عملِ صالح، نیک عمل، رٕژ عمل ونو تٔتھۍ عملہِ، یۄس زن بیان آسہِ کٔرمٕژ رۄبِ کائناتن، یۄس زن بیان آسہِ کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمیُک عملی نموٗنہٕ آسہِ ہامُت کائناتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اور یۄس اسہِ تانۍ آسہِ صحابہ کرام رضوان اللہ علیہم اجمعین واتنٲومٕژ۔ تٔتھۍ ونو أسۍ عملِ صالح، تٔتھۍ ونو أسۍ نیک عمل، تٔتھۍ ونو أسۍ رٕژ عمل۔ نتہٕ چھِ أسۍ بعض اوقات، اللہ رب العزت بچٲیِن، أسۍ چھِ بعض اوقات تِم اعمال انجام دِوان از بحیثیتِ مسلمان، تیٖتیٛاہ چھِ أسۍ کمزور کہِ أسۍ چھِ نَیہِ نَیہِ کامہِ کران ایجاد پانے دیٖنس اندر اور دپان یہِ چھِ رٕژٕے کٲم۔ ہے، اتھ کتٮ۪ن چھُ آمُت منع کرنہٕ؟ یہِ چھِ رٕژٕے کٲم، یہِ تے چھِ أسۍ کران رۄبِ کائنات سٕنٛدے خٲطرٕ، تسٕنٛدِس محبوب صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ اتھ کتٮ۪ن چھُ منع آمُت؟ مسلمانو، یتھ کامہِ، یتھ عملہِ، یتھ عبادتس، یتھ نیکی ثبوت آسہِ نہٕ رسول اللہ صلی اللہ علیہ وسلم ہس نِش، صحابہ کرام رضوان اللہ علیہم اجمعین نِش، تتھ گژھِ نہٕ ہرگز تہِ اکھ مسلمان رٕژ عمل، نیک عمل سمجھُن، زٕہٕے تہِ نہٕ۔ اور أسۍ چھِ سٲری زانان رسول اللہ صلی اللہ علیہ وسلم ہا فرمو، "کل بدعة ضلالة"، یۄس یہِ نٔو عمل، نٔو کٲم تُہۍ ایجاد چھِو کران، یہِ ہسا چھو بدعت۔ پرٛٮ۪تھ کانٛہہ نٔو کٲم ہسا چھو بدعت۔ فرمو کہِ یُس تہِ انسان بدعت آسہِ جٲری کران، یُس تہِ نٔو کٲم کرِ اسلامس اندر، تٔمِس اِنسانس بیٛاکھ اِنسان عزت کرُن، فرمووُکھ، یہِ ہسا چھِ تِژھٕے ہِش کتھ، زن تہِ ہسا کوٚر أمۍ اسلامٕچ عمارت مٹاونس اندر مدد۔ گوٚو کوتاہ خطرناک تہٕ کۭژاہ وعید چھِ آمٕژ تٔمِس اِنسانس یُس زن بدعت آسہِ کران اور پتہٕ سادو أمِس اتھ بدعتس اندر، أمِس کرو عزت۔ فرمان، اگر أمِس تۄہہِ عزت کوٚروٕ، یاد تھٲیزیو، تُہۍ چھِو اسلامٕچ عمارت گِراونس اندر مدد کران۔ گوٚو کوتاہ بوٚڑ گۄناہ چھُ یہِ در دربارِ حضرتِ اللہ جل وعلا۔ امے گژھِ اکھ مسلمان ہُشیار آسُن۔ مسلمانس چھُنہٕ دُنیاہٕے یوت کماوُن کینٛہہ۔ دُنیاہس اندر چھِ اَسہِ تمامن پتہ کِتھ پٲٹھۍ پکو أسۍ بزنسس اندر برونٛٹھ، باغاتن اندر برونٛٹھ، فصل و زراعتس اندر کِتھ پٲٹھۍ کرو ترقی، دُنیہکِس پرنس اندر کِتھ پٲٹھۍ کرو ترقی۔ چلو پننہِ جایہِ چھِ یِم صحیح، لیکن مسلمانو، انسان گژھِ زانُن، مسلمان گژھِ زانُن پنُن دیٖن تہِ، صحیح دیٖن تہِ گژھِ مسلمان زاننٕچ کوٗشش کرُن۔ اور یُس تہِ کانٛہہ نوٚو کٲم دُنیاہس اندر یتھ دیٖنِ مُبیٖنس اندر ایجاد چھُ کران، فرموو، "كل بدعة ضلالة وكل ضلالة في النار۔" پرٛٮ۪تھ کانٛہہ نٔو کٲم، پرٛٮ۪تھ کانٛہہ بدعت ہسا چھو گمرٲہی، اور پرٛٮ۪تھ کانٛہہ گمرٲہی چھو نارِ جہنمس واتناوَن واجِنۍ۔ گوٚو مسلمان گژھِ آسُن واریاہ زیادٕ حساس، زٕہٕے تہِ گژھِ نہٕ بدعاتن اندر پنُن پان گرفتار کرُن، اور نہ گژھِ یِمن بدعتن گۄڈٕ برن والٮ۪ن عزت کرُن، نہ گژھِ یِمن بدعتن گۄڈٕ برن والٮ۪ن کانٛہہ معاون مددگار بنُن۔ بعض اوقات چھِ مسلمان یِمے سٲنۍ بٲے، یہِ چھُ پوٚز، تِہنٛز نیت چھِ آسان درست، تِمن چھُ آسان ٹوٹھ نبی رحمت صلی اللہ علیہ وسلم، لیکن مسلمانو، نیت درست آسنٕے یوت چھُنہٕ صحیح کینٛہہ، عمل تہِ گژھِ آسٕنۍ صحیح، اور عمل تہِ گژھِ آسٕنۍ ثٲبت رسول رحمت صلی اللہ علیہ وسلم ہس نِش، صحابہ کرام رضوان اللہ علیہم اجمعینن نِش۔ مسلمانو، یُس أسۍ بعض اوقات از بناوان چھِ یہِ میلاد، اتھ تھووُکھ ناو عید میلاد۔ اگر أسۍ وٕچھو، تُہۍ وٕچھِو، یہِ چھُ بالکل واضح بدعت، واضح بدعت چھُ یہِ۔ تِکیازِ اتھ چھُنہٕ ثبوٗتٕے قرآن و حدیثس اندر، نہ قرآن حکیمس اندر، نہ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس کُنہِ پیغام مبارکس اندر، اور نہ چھُ اتھ ثبوٗتٕے صحابہ کرام رضوان اللہ علیہم اجمعینن نِش، نہ چھُس تابعینن نِش ثبوٗتٕے۔ مسلمانو، اتھ چھُنہٕ بالکل ثبوٗت میلنٕے۔ کیٛاہ یۄس کانٛہہ رٕژ کٲم، یۄس أسۍ آز چھِ سٲنۍ مسلمان بٲیی، رۄب کٔرِن تِمن تہِ ہدایت، اَسہِ تہِ ہدایت، یۄس تِم سمجھن یہِ ہسا چھِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس محبتس اندر أسۍ کران، یِمن چھِ نیت درست، یِم چھِ دپان أسۍ ہسا چھِ محبت کران رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ، توے موٗجوٗب چھِ أسۍ تِہُنٛد یہِ زا دۄہ مناوان۔ لیکن مسلمانو، أسۍ چھِ زانان کہِ صحابہ کرام رضوان اللہ علیہم اجمعین ٲسۍ پرٛٮ۪تھ کُنہِ خٲرچہِ کامہِ اندر، پرٛٮ۪تھ کُنہِ نیک عملہِ اندر، پرٛٮ۪تھ کُنہِ صالح عملہِ اندر برونٛٹھ برونٛٹھ آسان۔ کیٛاہ تِمن گٔیہ نعوذ باللہ یہِ صالح عمل، یہِ نیک عمل مٔشتٕے؟ کیٛاہ ابا بکر صدیق رضی اللہ تعالیٰ عنہس گٔے یہِ عمل مٔشتٕے؟ کیٛاہ صحابہ کرام رضوان اللہ علیہم اجمعین روٗزیا زٲنِتھ تہٕ مٲنِتھ امہِ عملہِ نِش پتھ؟ نہ، ہرگز نہٕ۔ تِم ٲسۍ زانن وٲلۍ، تِم ٲسۍ واریاہ زیادٕ غور و تدبر کرن وٲلۍ۔ تِمن اوس رۄبِ کائناتن سُہ اعجاز تہٕ امتیاز کوٚرمُت عطا، تِم ٲسۍ پرٛٮ۪تھ کُنہِ نیک عملہِ اندر برونٛٹھ برونٛٹھ آسان۔ لیکن تِمو کیازِ دِژ نہٕ یہِ انجام؟ گوٚو اَسہِ چھُ مسلمانو فکرِ تران، نہ چھُ اتھ قرآن حکیمس منٛز کانٛہہ ثبوٗت، نہ چھُ اتھ حدیث مبارکس اندر کانٛہہ ثبوٗت، نہ چھُس صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛدِ زندگی اندر کانٛہہ ثبوٗت، تِہنٛدٮ۪ن آثارن اندر کانٛہہ ثبوٗت۔ ہاں، وۄنۍ چھُ پتہٕ بعض اوقات ٹوٗٹے پھوٗٹے الفاظن اندر قرآن حکیمس بعض اوقات بٲطل تٲویلات کران تہٕ کوٗشش کران دلیل دِنٕچ، لیکن تِم چھِ آسان بنا پیر کے تِم دلیل۔ تُہۍ وٕچھِو، تُہۍ کٔرِو غور و فکر پانے، تِم دلیل کیٛاہ چھِ دِوان بعض اوقات سٲنی بٲے یِم زن عید میلاد چھِ مناوان، حالانکہ یہِ چھُ ناوٕے گۄڈٕنیتھٕے غلط اتھ تھاوُن عید۔ عید میلاد، یہِ میلاد مناوُن چھُ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن تعلیٖمِ مبارکہن، صحیح تعلیٖمِ مبارکہن لول برُن، عملاوٕنۍ زندگی اندر۔ تُہۍ وٕچھِو، نماز اوس نبی رحمت صلی اللہ علیہ وسلم ادا کران۔ أسۍ چھا پران نماز؟ پانٛژھ وقت نماز چھِ أسۍ پران؟ نہ، مُشکِلٕے چھُ۔ ہاں، تیٚلہِ تہِ وَنو أسۍ بعض اوقات أسۍ چھِ مُحب، أسۍ چھِ عاشق، حالانکہ عاشق چھُ غلطٕے وَنُن وٲڈٕے۔ تیٚلہِ تہِ چھِ أسۍ وَنان، ہاں؟ لیکن اَسہِ کیٛاہ پرابلم چھِ؟ أسۍ چھِ خۄد ساختہٕ، پانے من گھڑت تٲویلات قرآن حکیمس کران، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس پیغام مبارکس کران اور کران بعض اوقات کمزور کوٗشش یہِ ثٲبت کرنٕچ کہِ عید میلاد النبی صلی اللہ علیہ وسلم ہسا چھُ۔ لیکن مسلمانو، یاد تھٲیزیو تُہۍ، یہِ چھُ بلکہِ بدعت، بوٚڑ بدعت، اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ پرٛٮ۪تھ کانٛہہ بدعت ہسا چھِ گمرٲہی، پرٛٮ۪تھ کانٛہہ گمرٲہی چھِ جہنمس واتناوٕنۍ واجِنۍ۔ وۄنۍ چھُ سوال، مثال کے طور پہ تِم چھِ محبتس اندر یہِ کران، تِہنٛدِس محبتس اندر چھُنہٕ اَسہِ کٕہٕنۍ شک، یِم زن سٲنۍ بٲے چھِ مناوان۔ محبت چھُ تِمن، تَتھ چھُنہٕ کٕہٕنۍ شک، نیت چھُ تِمن درست، تَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ لیکن مُسلمانو، نیتہِ سۭتۍ سۭتۍ، محبتس سۭتۍ سۭتۍ گژھِ آسٕنۍ عمل تہِ درست۔ رسول اللہ صلی اللہ علیہ وسلم ہا فرمو، تُہۍ سٲری ٲسِو زانان، من عمل عملا لیس علیہ امرنا فہو رد، کہِ سُہ عمل یَس نہٕ کانٛہہ ثبوٗتٕے آسہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دربار، سۄ چھِ رد، سۄ چھِ مردوٗد، سۄ چھَنہٕ قابلِ قبوٗل کِہیٖنۍ تہِ سُہ عمل۔ گوٚو مُسلمان گژھِ یِمو کامیو نِش روزُن دوٗر۔ اور الحمدللہ، یِم نہٕ مناوان چھِ یہِ میٖلاد، تِمن تہِ چھُ محبت، الحمدللہ۔ تِم چھِ اصلس تھپھ کٔرِتھ۔ تِم چھِ کائنات کِس معلمِ کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن حقیٖقی اصل تعلیٖماتن پٮ۪ٹھ پنٕنۍ زندگی بسر کرنٕچ کوٗشش کران، تٔتھۍ تھپھ کٔرِتھ۔ یُس زن اصل چھُ، اصل چھُنہٕ مناوُن کینٛہہ۔ مےٚ ووٚن گۄڈٕنیتھٕے، لیکن مُسلمانو، اسہِ تمامن چھِ خوشی، خوشی گژھِ آسٕنۍ۔ تِم چھِ تولُد سپدیمٕتۍ ییٚتھۍ رٮ۪تس اندر، ربیع الاولس اندرٕے۔ مُختٔلِف اقوال چھِ، لیکن بعض اوقات چھِ کینٛہہ علماء کرام فرمان، 9 ربیع الاول، 11 ربیع الاول، 12 ربیع الاول ہسا آیہِ رسول اللہ صلی اللہ علیہ وسلم دُنیاہس۔ لیکن عموٗمی طور چھِ ونان أسۍ، 12 ربیع الاول ہسا سپدے نبی رحمت صلی اللہ علیہ وسلم سٕنٛز وفات۔ گوٚو، اگر أسۍ اتھ پٮ۪ٹھ غور و فکر کرو، اسہِ گژھِ خوشی کھۄتہٕ زیادٕ آسُن وۄنۍ تیٚلہِ غم، واریاہ زیادٕ۔ مناوُن چھُنہٕ، لیکن اسہِ گژھِ احساس آسُن، اسہِ گژھِ غم آسُن۔ اصل میں چھُ ییٚتھۍ رٮ۪تس اندر ییٚمہِ دُنیا تشریف نِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، صحابہ چھِ بیان کران، سانہِ زندگی ہُنٛد اوس ساروی کھۄتہٕ خۄش نصیٖبی ہُنٛد، خۄش بختی ہُنٛد تہٕ ساروی کھۄتہٕ بوٚڑ خوشی ہُنٛد دۄہ سُہ دۄہ، ییٚمہِ دۄہ زن تشریف اوٚن رسول اللہ صلی اللہ علیہ وسلم آو مدینۃ النبی صلی اللہ علیہ وسلمس۔ یہِ اوس بوٚڑ خوشی سانہِ زندگی اندر، صحابہ بیان کران، مدینٕکۍ صحابہ۔ اور ییٚمہِ دۄہ زن رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ دُنیا درٛایہِ، سُہ اوس ساروی کھۄتہٕ سنگین اور ساروی کھۄتہٕ غمُک دۄہ تمام صحابہ کرام رضوان اللہ علیہم اجمعین۔ گوٚو مُسلمانو، تیٚلہِ گژھِ اَسہِ تہِ یِہے کیفیت آسٕنۍ۔ مُسلمانو، دوٚیِم چیٖز چھُس بہٕ تۄہہِ یہِ وَنان کہِ اللہ رب العزتن تھٲے اَسہِ پٮ۪ٹھ واریاہ زیادٕ بٔڑۍ احسان۔ گۄڈٕنیُک احسان ووٚن مےٚ کہِ رۄبِ کائناتن بنٲے أسۍ مُسلمان، اَسہِ گژھِ اَتھ پٮ۪ٹھ اطمینان آسُن، دِل گژھِ ڈنٛجہِ تھاوُن کہِ تہِ تہِ چھا رۄبن چھُ میون نصیٖب تہِ کوٚرمُت مُسلمانن اندر۔ بہٕ چھُس کلمہٕ گو مُسلمان، بہٕ چھُس کلمہٕ پرن وول، بہٕ چھُس اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ بٔڑ عظمت، بٔڑ نعمت، بوٚڑ احسان کوٚرمُت رۄبِ کائناتن۔ مُسلمانو، دوٚیِم ووٚن مےٚ کہِ رۄبن کوٚر بوٚڑ احسان انسٲنیتس پٮ۪ٹھ، مُسلمانن پٮ۪ٹھ خصوٗصی طور، کہِ اسہِ کُن سوٗزُن اسے اندرٕ، انسانن اندرٕے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تِہنٛز ڈیوٹی ٲس واریاہ سخت، واریاہ زیادٕ، لیکن مین ٲسۍ ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز اوس کہِ اللہ رب العزت سٕنٛدِس کلامس تلاوت کرٕنۍ۔ یہِ تلاوت کرٕنۍ، یہِ بوزناوٕنۍ صحابہ کرام رضوان اللہ علیہم اجمعین، یہِ اوس گۄڈٕنیُک رسول اللہ صلی اللہ علیہ وسلم اہم مقصد۔ دوٚیِم اوس کہِ تزکیہ کرُن، یعنی یۄس زن انسٲنیت ٲس ظلم و زیادتی اندر، فسادس اندر، فتنن اندر، اعمالن اندر اوس بگاڑ، عقٲیدن اندر اوس بگاڑ، اخلاقیاتن اندر اوس بگاڑ، کردارس اندر اوس بگاڑ، یِہوٚے مینڈ کرنہِ، أتھۍ اصلاح کرنہِ آو کائناتس کُن سوزنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ترٛیٚیِم مُسلمانو، ترٛیٚیِم ٲس کتابہِ ہٕنٛز حکمت بوزناوُن۔ اکثر مفسرین کرام مراد نِوان، سُہ گوٚو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ احادیث مبارکہ۔ گوٚو حکمت آیہِ اَسہِ سمجھ۔ یہِ اوس ترٛیٚیِم چیٖز، یعنی قرآن حکیم تہِ چھُ ضروٗری اور رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ احادیث مبارکہ، سنت مبارکہ تہِ چھُ ضروٗری۔ گوٚو اَسہِ چھُ اَتٮ۪ن فِکرِ تران کہِ تِمن اِنسانن چھُ رد گژھان، یِم زن بعض اوقات آسان کلمہٕ گو مُسلمانٕے، یِم زن دپان چھِ سانہِ خٲطرٕ چھُ قرآن حکیٖمٕے یوت کٲفی۔ نہ، سانہِ خٲطرٕ چھُنہٕ قرآن حکیٖمٕے یوت کٲفی، بلکہِ قرآن حکیٖمس سۭتۍ چھِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ تشریحات، تفصیلات، احادیث مبارکہ، سنت مبارکہ، یِم زن تشریح چھِ کران کلام حکیمس، تِم چھِ ضروٗری سانہِ خٲطرٕ، لازمِ ملزوم۔ یہِ گژھِ نہٕ الگ الگ انسان کرُن۔ گوٚو، اتہِ چھِ اتہِ آیتِ مبارکہس تل اسہِ یِمے ترٛےٚ اہم چیٖز فکرِ تران۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ بحیثیت معلم کائنات۔ بعثت معلم کائنات۔ تِم ٲسۍ قدمے قدمس پٮ۪ٹھ پننِس اُمتس ہیٚچھناوان، تعلیٖمِ مُبارکہ دِوان۔ گۄڈٕنیتھ ٲسِکھ عقٲیِد درست کران، اعمال درست کران، عبادات درست کران، اخلاقیات درست کران، اور پتہٕ بیٚیہِ ٲسِکھ کردار درست کران، یعنی کِتھ پٲٹھۍ چھُ تۄہہِ زندگی بسر کرٕنۍ، تمام معاملات۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم ہن ہُنٛد اوس یہِ مقصد، لیکن مُسلمانو، أسۍ چھِ زانان کہِ سٮ۪ٹھاہ زیادٕ بٔڑ احسان، بٔڑ مِنت گٔنٛزرٲو رۄبِ کائناتن یہِ مِنت، ییٚلہِ زن مبعوث کوٚرُن یتھ اُمتس کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانن چھِ گُزٲرِش یِوان کرنہٕ، تھوڑا یِیِو برونٛٹھ برونٛٹھ پہن۔ گۄڈٕنِکی صف کٔرِو گۄڈٕنیتھ مُکمل، ادبُک ٲسِو خیال تھاوان۔ گوٚو مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ کائناتس کُن آیہِ، تمام انسان ٲسۍ تمہِ ساتہٕ واریاہ کمزور، بڑٮ۪ن بڑٮ۪ن گۄنہن اندر، فتنہٕ فسادس اندر مبتلا۔ پتہٕ گوٚو تِمن اصلاح، تِمے بنے پتہٕ صحابہ کرام۔ آز چھِ أسۍ پران رضوان اللہ علیہم اجمعین۔ ییٚلہِ زن أکۍ شاعرن تہِ ووٚن، دوٚپُن، کیا بات تھی نہ قیصر و کسریٰ سے دبے، کچھ وہ لوگ تھے کہ اونٹوں کو چرانے والے۔ اللہ اکبر۔ جن کو کافور پہ ہوتا تھا نمک کا دھوکا، جن کو کافور پہ ہوتا تھا نمک کا دھوکا، بن گئے دنیا کی تقدیر بنانے والے۔ یِم کٕم ٲسۍ؟ صحابہ کرام رضوان اللہ علیہم اجمعین۔ مُسلمانو، صحابہن اوس یہِ محبت پیوستہٕ نبی رحمت صلی اللہ علیہ وسلم ہن۔ کمہِ آیہِ اوس صحابہن محبت نبی رحمت صلی اللہ علیہ وسلم ہن؟ ییٚلہِ أسۍ پران چھِ صحیح مسلم یا صحیح بخاری کتاب المغازی، اسہِ چھُ فکرِ تران مقداد رضی اللہ تعالیٰ عنہ چھُ۔ تۄہہِ آسہِ پوٚرمُت امیُک تفصیٖل بدرٕ کِس موقعس پٮ۪ٹھ۔ امہِ کِسٕے تفصیٖلس اندر چھُ صحیح بخاریس اندر مقداد رضی اللہ تعالیٰ عنہ چھُ نبی رحمت صلی اللہ علیہ وسلم ہن نِش یِوان۔ نبی رحمت صلی اللہ علیہ وسلم چھِ آسان یِمن کٲفرن بددعا دِوان۔ کیازِ یِمو چھِ آسان واریاہ زیادٕ ستٲومٕژ نبی رحمت صلی اللہ علیہ وسلم، صحابہن سٮ۪ٹھاہ زیادٕ ستٲومٕژ۔ حضرت ابن مسعود رضی اللہ تعالیٰ عنہ فرمان، مقداد رضی اللہ تعالیٰ عنہ یۄس کتھ امہِ ساتہٕ ؤنۍ، کاش یہِ کتھ آسٕنۍ میانہِ دہانہٕ درٛٲمٕژ، میانہِ زبٲنہِ درٛٲمٕژ، یہِ آسہِ ہا دُنیاہس اندر ساروی کھۄتہٕ بوٚڑ بارٕ سرمایہِ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ کتھ کیٛاہ ٲس؟ مقداد رضی اللہ تعالیٰ عنہ فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِنہٕ موسیٰ علیہ الصلوۃ والسلام سُنٛد قوم۔ یِمو لوٗکو موسیٰ علیہ الصلوۃ والسلامس ووٚن، اذهب، گٔژھِو سا تُہۍ، بیٚیہِ تُہُنٛد رۄب، تُہۍ لٔڑِو، أسۍ وٕچھو تماش ییٚتٮ۪ن۔ بلکہِ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ دِمہو تۄہہِ پنُن پان بٕتھِ تہِ، پتہٕ تہِ، دٔچھِنۍ تہِ تہٕ کھووٕرۍ تہِ۔ اور أسۍ کرو تۄہہِ بھرپوٗر مدد، بھرپوٗر حفاظت۔ توٚتام روزو نہٕ أسۍ پتھ کینٛہہ، یوٚتام سٲنِس جسمِ مبارکس اندر جان چھُ۔ یہِ چھُ صحابہ ونان، مقداد رضی اللہ تعالیٰ عنہ۔ اور امہِ پتہٕ فرماوان بیٛاکھ صحابی، فرماوان، اگر تُہۍ برکہِ گِمادس تام ؤنِو نا اَسہِ گژھُن، أسۍ گژھو برابر توٚتام۔ یہِ ٲس عربس اندر سٮ۪ٹھاہ دوٗر جاے، واریاہ زیادٕ فار فلنگ ایریا، واریاہ زیادٕ دوٗر جاے۔ فرموو کہِ اگر تُہۍ ؤنِو اَسہِ دٔریاوس اندر گُرۍ ترٛاوٕنۍ، أسۍ ترٛاوو دٔریاوس اندر تہِ گُرۍ۔ أسۍ سونٛچوٕے نہٕ یہِ، أسۍ ما ڈُبو اَتٮ۪ن، أسۍ ما مَرو اَتہِ۔ أسۍ سونٛچو نہٕ یہِ کینٛہہ۔ یِم ٲسۍ صحابہ کرام، یِہُنٛد جذبہٕ وٕچھِو تُہۍ کیٛاہ اوس۔ نبی رحمت صلی اللہ علیہ وسلم سۭتۍ کیٛاہ اوس محبت۔ مُسلمانو، ییٚلہِ عید میلاد النبی صلی اللہ علیہ وسلم، ییٚلہِ میلاد مناوُن آسہِ ہا بٔڑ عمل، ییٚلہِ کانٛہہ عمل آسہِ ہا، نیک عمل آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ یِتھۍ صحابہ پتھ بِہِتھ۔ یِم حض دپان، أسۍ حض لگوے دٔچھِنۍ تہِ بلاے، کھووٕرۍ تہِ بلاے، پتہٕ تہِ لگوے بلاے، برونٛٹھ تہِ لگوے بلاے، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم روزِ ہا نہٕ یِژھِ عملہِ نِش پتھ۔ گوٚو دٮ۪ماغ چھُنہ اِنسانس، مُسلمانن چھُنہ دٮ۪ماغ۔ أسۍ کیازِ چھِ تِم اعمال کران یِم نہٕ ثٲبتٕے چھِ قرآنِ حکیٖمس نِش، یِم نہٕ ثٲبتٕے چھِ از حضرت رسول اللہ صلی اللہ علیہ وسلم؟ گوٚو مُسلمانو، اَسہِ چھِ فِکرِ تران کہِ یہِ چھُ بالکل بدعت اور بدعتس گژھِ نہٕ گۄڈٕ برٕنۍ کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ احسان، تِم کتہِ ہیٚکہِ اکھ اِنسان نکھٕ ؤلِتھ؟ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ کائناتس اندر نُندٕ بٲنۍ اور الحمدللہ نبی رحمت صلی اللہ علیہ وسلم ہس سۭتۍ گژھِ پننہِ زُو تہٕ جانہٕ کھۄتہٕ، پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، پننٮ۪ن اولادن ہٕنٛدِ کھۄتہٕ، پننہِ تمام مال و دولت کھۄتہٕ محبت کرُن اکھ اِنسان۔ ذٲتی طور تہِ محبت، لیکن عملی طور تہِ محبت۔ یہِ کینٛژھا فرموو، تتھ پٮ۪ٹھ گژھِ کوٗشِش کرٕنۍ وُترنٕچ، سُہ گژھِ عملہِ اندر انُن۔ یِہوٚے چھُ حقیٖقی محبت اور یِہوٚے حقیٖقی محبت ہو صحابہ کرام رضوان اللہ علیہم اجمعین۔ نبی رحمت رحمت صلی اللہ علیہ وسلم ییٚلہِ دُنیاہَس اندر آیہِ، حسان بن ثابت رضی اللہ تعالیٰ عنہ کرن بیان کہِ کیُتھ اوس نبی برحق صلی اللہ علیہ وسلم۔ فرمان، "وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء۔" اللہ اکبر۔ تُہۍ وٕچھِو کٕم تعریٖف چھِ صحابہ کرام رضوان اللہ علیہم اجمعین کران سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم۔ یِم چھِ صحابہ کرام ییٖتیٛاہ زیادٕ تعریٖف کران۔ ییٚلہِ کانٛہہ نیک عمل آسہِ ہا تہٕ یِم آسہِ ہا نا پتھ۔ گوٚو مُسلمانو، اَسہِ چھِ فِکرِ تران کہِ بوٚڑ احسان چھُ، سُہ چھُ یِہوٚے کہِ اللہ رب العزتن تھوٚو احسان نبی رحمت صلی اللہ علیہ وسلم سوٗزِن اَسہِ کُن اور اَسہِ ہٲوٕکھ بالکل سیٚز وَتھ، قدمے قدمس پٮ۪ٹھ کٔرٕکھ رہبری تہٕ رہنمٲیی کائناتس تمام انسانن۔ گوٚو مُسلمانو، یہِ چھُ اَسہِ دوٚیِم فِکرِ تران نبی رحمت صلی اللہ علیہ وسلم سُنٛد۔ لیکن نبی رحمت صلی اللہ علیہ وسلم ہٲو کائناتس کہِ أکِس رۄبِ کائنات سٕے یوت ٲسۍزیو عبادت کران، تٔمۍ سٕے یوت ٲسۍزیو سجدٕ کران، تٔمۍ سٕے یوت ٲسۍزیو منٛگان، تٔمۍ سٕنٛدے خٲطرٕ یوت ٲسۍزیو ذبح کران، تٔمۍ سٕنٛدے خٲطرٕ یوت ٲسۍزیو نذر و نیاز کران، تمام عبادت۔ مُسلمانو، ترٛیٚیِم چیٖز، ترٛیٚیِم کہِ اللہ رب العزتن گُنٛزرو أکِس انسان سُنٛد گرٕ، مکان تہِ بٔڑ نعمت۔ رۄب چھُ بیان کران سورۃ التحریمس اندر، اللہ رب العزت کران بیان، یا سورۃ الاحزابس اندر تہِ رۄب فرمان، "والله جعل لكم من بيوتكم سكنا۔" فرمان کہِ بیٚیہِ چھُ اللہ رب العزتن بنوومُت تُہنٛدِ خٲطرٕ گرٕ، تُہنٛدِ مکان، گرٕ چھِنہٕ بنٲومٕتۍ سکوٗنت اختیار کرنٕچ اکھ اہم جاے، اصل جاے، ییٚتہِ زن انسانس چھُ اطمینان یِوان۔ مُسلمانو، اَسہِ باسہِ بعض اوقات یہِ کیٛاہ چھُ، یہِ چھُنہٕ کِہیٖنۍ، اَسہِ باسہِ نہٕ یہِ تَمہِ آیہِ بٔڑ نعمت، لیکن یِم زانن آز تِمے یِمن زن سیلاب آو۔ اللہ رب العزت کٔرِن تِمن نعم البدل عطا، رۄبِ کائنات کٔرِن تمام انسٲنیتس پٮ۪ٹھ رحم۔ تُہۍ وٕچھِو، یِم زانن آز تِمے یِمن زن وُمبٕر ٲس کٲشِر پٲٹھۍ ڈاکھ گٔمٕژ، وُمبٕر ٲس گٔمٕژ زینان۔ پتہٕ کیٛاہ چھُ انسان زندگی اندر 30، 40، 50 ؤرین زینان تہٕ پتہٕ چھُ اکھ مکان ہٮ۪کان تعمیٖر کٔرِتھ۔ ییٚمۍ زن یہِ تعمیٖر آسہِ مکان کوٚرمُت، وۄنۍ گوس آز خراب، آز گوس ڈسٹرٛاے، آز گوس سہلاب زد۔ یہِ زانہِ سُے انسان کہِ مےٚ کیٛاہ نۄقصان گوٚو۔ گوٚو رۄب چھُ فرمان، یہِ گرٕ ہسا چھُ تُہنٛدِ خٲطرٕ اکھ بٔڑ نعمت۔ اور ییٚلہِ أسۍ پران چھِ سورۃ التحریم، اللہ رب العزت چھُ مثال دِوان، "وضرب الله مثلا للذين آمنوا امرأة فرعون"، کہِ رۄب چھُ مثال بیان کران ایمان والٮ۪ن ہٕنٛدِ خٲطرٕ۔ کٔمۍ سٕنٛز مثال؟ فرعون سٕنٛزِ خاندارنہِ ہٕنٛز مثال۔ اللہ اکبر۔ سۄ ٲس منٛگان دعا رۄبس۔ کیٛاہ ٲس منٛگان؟ "إذ قالت رب ابن لي عندك بيتا في الجنة"۔ یا اللہ، اے میانہِ رۄبہٕ، مےٚ بناو پننہِ دربار جنتس اندر اکھ گرٕ۔ یہِ کۄس منٛگان دعا؟ فرعون سٕنٛز خاندارنۍ۔ اللہ اکبر۔ جنتس اندر بناوُم اکھ گرٕ اور امہِ پتہٕ "ونجني من فرعون وعمله"، بیٚیہِ دِم نجات فرعون سٕنٛدِ ظُلمہٕ نِش، بیٚیہِ اہنٛدٮ۪ن کامٮ۪ن نِش، اہنٛدٮ۪ن اعمالن نِش، یعنی یِمن بد اعمالن نِش دِیِو مےٚ نجات۔ "ونجني من القوم الظالمين"، بیٚیہِ دِیِو مےٚ نجات ظٲلِم قومس نِش۔ یہِ چھِ فرعون سٕنٛز خاندارِنۍ، یۄس زن جنتی چھِ، آسیہ۔ یہِ چھِ منٛگان دعا، رۄبا، مےٚ بناو پننہِ دربار گرٕ۔ گوٚو، سُے گرٕ گژھِ انسان تعمیٖر کرُن، یُس زن گرٕ أکِس انسانس دی جنتس اندر رۄبِ کائنات۔ تٔتھۍ گرٕ خٲطرٕ گژھِ زندگی بسر کرٕنۍ، توشے آخرت جمع کرُن اور تمام لوٗکن سۭتۍ، مسلمانن سۭتۍ گژھِ ہمدردی ہُنٛد کردار پٲدٕ کرُن۔ لیکن غلطس گژھِ نہٕ ساتھ دیُن، شرکس گژھِ نہٕ ساتھ دیُن، بدعتن گژھِ نہٕ ساتھ دیُن، بلکہ حقس گژھِ ساتھ دیُن۔ تمام انسانیتس سۭتۍ گژھِ ہمدرد انسان بنُن اور رۄبس گژھِ بار بار دعا منٛگُن، رۄبا، اگرچہ مےٚ کمزوری چھِ دُنیاہس اندر، اگرچہ مےٚ مال و دولت رٔنٛگۍ چھِ کمزوری واریاہ زیادٕ، گرٕ رٔنٛگۍ چھِ کمزوری، لیکن میون ٲخرتُک گرٕ بناوُن مضبوٗط گرٕ، یعنی ٲخرتس اندر کر مےٚ کامیاب تہٕ کامران۔ مسلمانو، ترٛےٚ چیٖز ؤنۍ مےٚ۔ گۄڈٕنیُک چیٖز ووٚن مےٚ کہِ اللہ رب العزتن چھُ اَسہِ پٮ۪ٹھ بوٚڑ احسان تھوٚومُت کہِ أسۍ چھِنہٕ مسلمان گرن اندر پٲدٕ کٔرمٕتۍ، أسۍ چھِنہٕ بنٲومٕتۍ مسلمان۔ کمزورٕے چھِ، لیکن مسلمانٕے چھِ۔ یہِ گوٚو گۄڈٕنیُک احسان رۄبِ کائنات سُنٛد۔ دوٚیِم بوٚڑ احسان چھُ رۄبِ کائناتن تھوٚومُت کہِ اَسہِ کُن چھُنہٕ رہبرِ کامل، رہبرِ کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم مبعوث کٔرمٕتۍ، یِمو زن أسۍ زندگی بہتریٖن اندازس اندر گُزارنُک طریٖقہٕ ہیٚچھنٲے پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ۔ یہِ گوٚو دوٚیِم۔ ترٛیٚیِم مسلمانو، رۄبِ کائناتن چھِ اَسہِ روزنہٕ خٲطرٕ جاے کٔرمٕژ عطا، بنگلہٕ کٔرمٕتۍ عطا۔ پرٛانٮ۪ن انسانن، بادشاہن آسہِ ہا نہٕ ییٖتیٛاہ بنگلہٕ، یِم زن اَسہِ جایہِ چھِ رۄبن کٔرمٕژ عطا، گرٕ مکان کٔرمٕتۍ عطا۔ یِم چھِ تِمے انسان زانان، یِمن یِم مکان رٲے۔ گوٚو مسلمانو، یِمن احساناتن پٮ۪ٹھ گژھِ سٮ۪ٹھاہ زیادٕ شُکریہ ادا کرُن رۄبِ کائنات سُنٛد، شُکر گُزار عملی طور بنُن رۄبِ کائنات سُنٛد۔ بہرحال، اللہ رب العزت دِیِن اَسہِ وننہٕ پتہٕ، بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رۄبِ کائنات یہِ کینٛژھا صحیح ووٚن، تتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔